تۄہہِ چھُ معلوٗم، ییٚتھۍ ہفتس منٛز گوٚو اکھ واقعہ سانہِ بیٚنہِ سۭتۍ رونما، یۄس زن شِہِلۍ پورِ روزان ٲس، کوثر جان۔ مگر اتھ بنوو اڑیو سوشل میڈیاہس پٮ۪ٹھ بزنس، اڑیو لوگ پننہِ مفاد خٲطرٕ اتھ جوک بناوٕنۍ، اڑیو لوگ پننہِ مفاد خٲطرٕ یہِ استعمال کرُن۔ مگر أسۍ کرو وۄنۍ یِہے گُزٲرِش پولیس ڈپارٹمنٹس تہِ زِ جلدی سے جلد کرن یِم اتھ انویسٹیگیشن اور کیٛاہ آسہِ سچٲیی، یِمن مظلوٗمن گوٚژھ انصاف میلُن۔ پروردگار عالمیٖنہ، کوثر جان سٕنٛز قبر کٔرزِ پُر نوٗر۔ پروردگار عالمیٖن خۄدایا، تٔمۍ سٕنٛدٮ۪ن لواحقیٖنن کٔرزِ صبرِ جمیٖل عطا۔ پروردگار عالمیٖنہ، یِم تہِ دُنیاہس منٛز نیکی چھن کٔرمٕژ، تِم کٔرزٮ۪س قبوٗل۔ پروردگار عالمیٖنہ، یِم تہِ دُنیاہس منٛز خطا چھِس گٔمٕتۍ، رۄبا، تِم کٔرزٮ۪س معاف۔ پروردگار عالمیٖنہ، حوضِ کوثرٕچ تریش کٔرزٮ۪س نصیٖب۔ پروردگار عالمیٖنہ، کروٹ کروٹ کٔرزٮ۪س جنت عطا۔ پروردگار عالمیٖنہ، روزِ محشر کہِ دۄہ کٔرزٮ۪ن نبی سُنٛد شفاعت عطا۔ پروردگار عالمیٖنہ، تٔمۍ سٕنٛدِ قبر بنٲوزِ تٔمۍ سٕنٛدِ خٲطرٕ جنتی باغ۔ پروردگار عالمیٖن خۄدایا، قبرِ ہٕنٛد تنگی نِش دِس نجات۔ رۄبا، قبرِ ہٕنٛد سختی نِش دِس نجات۔ پروردگارا، تٔمۍ سٕنٛدٮ۪ن گرٕ والٮ۪ن تہِ کٔرزِ صبرِ جمیٖل عطا۔ پروردگارا، تِمن کٔرزِ اجرِ عظیٖم عطا۔ پروردگار عالمیٖنہ، تٔمۍ سٕنٛدٮ۪ن باین تہٕ تٔمۍ سٕنٛدٮ۪ن مٲلِس ماجہِ، پروردگارا، تِمن کٔرزِ صبرُک جامہٕ عطا۔ پروردگار عالمیٖنہ، ونن رٲزِ کیٛاہ چھُ حق۔ پروردگار عالمیٖنہ، مظلوٗمن کٔرزِ وۄنۍ رحم عطا۔ رۄبا، مظلوٗمن کٔرزِ وۄنۍ صبر عطا۔ رۄبا، یِم ظٲلِم آسن، تِمن تہِ کٔرزِ ہدایت۔ پروردگارا، ظٲلِمن کٔرزِ پنُن ہدایت۔ وۄنۍ چھِ تمامن گُزٲرِش، یِمو تہِ یہِ ویڈیو آسہِ وٕچھمُت، زِ تِم کرن پننہِ طور سورہ فاتحہ پٔرِتھ، الحمد شریف پٔرِتھ، واتناین أمِس کوثر جانہِ میتس ثواب۔ اللہ تعالیٰ کرٮ۪کھ تمہِ کہِ برکت تُہنٛز قبر تہِ پُر نوٗر۔ رۄب کٔرِن سارنٕے وۄنۍ پنُن رحم۔